Next, we have a fiery lineup, and next in line we have Maulana Hanif Wani. He hardly requires an introduction. So without further ado, I'd like to invite Maulana Hanif Wani to speak on the topic, Youth of the Muslim Society. ويتفضل مشكورا. الحمد لله الذي هدانا لهذا وما كنا لنهتدي لولا أن هدانا الله. أما بعد، فأعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. ولا تكونوا كالذين نسوا الله فأنساهم أنفسهم أولئك هم الفاسقون. وقال الله تعالى في سورة الكهف: إنهم إن يظهروا عليكم يرجموكم أو يعيدوكم في ملتهم ولن تفلحوا إذا أبدا. وقال النبي صلى الله عليه وسلم: ورضيتم بالزرع وتركتم الجهاد سلط الله عليكم الذل لا ينزع حتى ترجعوا إلى دينكم، أو كما قال عليه الصلاة والسلام. رواه أبو داود. وقال الشيخ الألباني: هذا حديث صحيح، في كتاب البيوع. وعن أنس بن مالك رضي الله تعالى عنه قال: قال رسول الله صلى الله عليه وسلم: إن من الناس مفاتيح للخير مغاليق للشر، وإن من الناس مفاتيح للشر مغاليق للخير، فطوبى لمن جعل الله مفاتيح الخير على يديه، وويل لمن جعل الله مفاتيح الشر على يديه. رواه صحيح ابن ماجه في كتاب السنة، باب من كان مفتاحا للخير. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم إياك نعبد وإياك نستعين. اللهم اهدنا الصراط المستقيم. اللهم ثبت أقدامنا على الصراط المستقيم. اللهم أرنا الحق حقا وارزقنا اتباعه، وأرنا الباطل باطلا وارزقنا اجتنابه. آمين يا رب العالمين. عزیز ساتھیو، قابل قدر دوستو اور ملت کے غیور فرزندان توحید، اللہ تعالیٰ سُنٛد فضل اور احسان، ییٚمہِ سٕنٛدِ فضل اور احسان کہِ ذٔریعہٕ یتھ پُرفتن، پُرآشوب اور مادیت کِس یتھ زہریلی دورس اندر پروردگار عالمینن یہِ توفیق کوٚر عطا قرآن بوزنُک، نبی آخر الزمان صلی اللہ علیہ وآلہ وسلم سُنٛد قانون سمجھنُک۔ اور اللہ تعالیٰ ہس کرو دعا، اے عظمت والے خداے، از بدلاو سانٮ۪ن زندگی ہُنٛد یُس توٚتام مقصد اوس، سُہ بدلاو قرآن و سنت کِس تناظرس اندر۔ یُس مےٚ ٹاپک دِنہٕ آمُت چھُ، مُسلِم معاشرُک نوجوان، اور مےٚ چھُ تھوٚومُت اَتھ ناو پننِس اصطلاحس اندر، پننہِ ٹرمنالوجی اندر، اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ اور دعا آسن تُہُنٛد، لیکھان چھُس بہٕ اَتھ پٮ۪ٹھ، اُمت مسلمُک نیوکلیئر پاور۔ اُمت مسلمُک نوجوان، تیٖتِس کالس اُمت مسلمُک معاشرٕ یی نہٕ کینٛہہ، سُہ معاشرٕ یُس یہوٗدٮ۪ن ہُنٛد سازشی آسہِ اور تِہنٛز پروٹوکالٕے آسہِ لِکوِڈیشن آف اسلامک سوسائٹی۔ اور لِکوِڈیشن فیتھ اوس، لِکوِڈیشن آف نالیج اوس، لِکوِڈیشن آف فورس اوس، اور اکھ چیٖز اوس لِکوِڈیشن آف اسلامک سوسائٹی۔ اور امیُک اہم کردار، یُس سارسٕے یتھ چیٖزس حفاظت اوس کران، یُس ذہنن منٛز گوٗنٛجناوان اوس یہِ آواز، یُس وجوٗدن منٛز سرایت اوس کرناوان یہِ آواز، ییٚمہِ سٕنٛدِ زندگی سۭتۍ، ییٚمہِ سٕنٛدِ للکار سۭتۍ دُشمنس ال ال اوس وسان آسان۔ سُہ اوس اکھ فکر، سُہ اوس اکھ کردار، سُہ اوس اکھ سُہ آسمٲنی یونیورسل ٹرُتھُک عملی جامہٕ، یُس محمد عربی علیہ الصلوۃ والسلامن سۄ کھیت کٔر تیار۔ یۄس عبداللہ ابن مسعود رضی اللہ تعالیٰ ونان اوس، "واختارهم لصحبة النبی"، تِم ٲسۍ چُنمٕتۍ احکم الحاکمین نبی آخر الزمان سٕنٛدِ صحبت کہِ خٲطرٕ۔ اور یُتُے یوت نہٕ کینٛہہ، تِہُنٛد مقصد یُس اوس، عبداللہ ابن مسعود رضی اللہ تعالیٰ کران بیان، "ولإقامة دينه"، دیٖنٕچ اقامت کہِ خٲطرٕ، دیٖن کہِ بُلندی ہٕنٛدِ خٲطرٕ، دیٖن کہِ حفاظت کہِ خٲطرٕ۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ عنہ اوس، "من كان مسلما فلا يستن بمن قد مات"۔ اگر کٲنٛسہِ پکُن چھُ کٲنٛسہِ پتہٕ پتہٕ، اگر کانٛہہ ژھانڈان چھُ رہبر، اگر تمام انسانو پننہِ پننہِ جایہِ بنایہِ، پننہِ پننہِ مسائل، پنُن پنُن مرشد، پنُن پنُن پیٖر، پنُن پنُن تِم تھنک ٹینک، یِم تتھ آیڈیالوجی پتہٕ پتہٕ پکان۔ عبداللہ ابن مسعود رضی اللہ تعالیٰ کران بیان، اگر کٲنٛسہِ پتہٕ پتہٕ پکُن چھُ، سُہ پٔکِن تِمن پتہٕ، یِم موٗدمٕتۍ چھِ، "أولئك أصحاب رسول الله"۔ یِم صحابہ ٲسۍ، یِم محمد عربی علیہ الصلوۃ والسلام سٕنٛدۍ تربیت یافتہ شاگرد ٲسۍ۔ اور دوست رفیقو، امت مسلمہ آسہِ ییٖتِس کالس نہٕ یہِ مزاج واپس یی، یہِ کردار واپس یی، سۄ فکر واپس یی، اور تِمن نفوسن ہُنٛد سۄ فکر، سُہ سونچ، سُہ کریکٹر، سُہ آیڈیالوجی امت مسلمہ کِس نوجوانس واپس یی نہٕ کینٛہہ، تیٖتِس کالس اسلٲمی معاشرہ تہِ ہیٚکہِ نہٕ بٔنِتھ کینٛہہ۔ گۄڈٕنیُکُے چیٖز، امت مسلمُک نوجوان اصحاب کہفن ہٕنٛز فکر گژھِ پٲدٕ گژھٕنۍ۔ اور انشاءاللہ الرحمن اللہ تعالیٰ سٕنٛدِ فضلہٕ کرم سۭتۍ بوٗزِو تُہۍ اکھ نوٚو چیٖز آز۔ اصحاب کہف، یتھ قرآن فرماوان اوس، فتية جمع قلة، تِم ٲسۍ کم کینٛژھا نوجوان، یِم احکم الحاکمین سٕنٛدِ توحید کہِ خٲطرٕ، رب العالمین سٕنٛز کریمیت کہِ خٲطرٕ، ربوبیت کہِ خٲطرٕ، الوہیت کہِ خٲطرٕ، احکم الحاکمین سٕنٛدِ عزت و جلال کہِ خٲطرٕ سارسٕے تتھ طاغوتی نظامس جنگ کرنہٕ خٲطرٕ ؤتھۍ تیار۔ تِہنٛدۍ مٲلۍ ٲسۍ وزراہس منٛز، کابینہن منٛز اوس تِمن پورٹ فولیو۔ تِمو ٹھُکرو سورُے سُہ جاہ و حشمتُک سامان، دولتُک یُس مسلہٕ اوس، پورٹ فولیو ہُنٛد مسلہٕ اوس، سُہ آو سورُے ٹھُکراونہٕ اللہ تعالیٰ سٕنٛدِ محبت کہِ خٲطرٕ۔ اور اصحاب کہفن ہٕنٛز فکر، یِم ییٚتٮ۪تھ آسن تِم تھاوَن ہوش، کن تھاوَن یُکنُے اور دِلٕکۍ پردٕ ترٛاوَن ییٚتی اور قلم تُلَن تہٕ کاکُد تَتھ منٛز لیکھَن تہٕ قرآن مجید کران بیان اصحاب کہفن متعلق۔ ییٚمہِ ساتن تِم وٲتۍ تتھ غارس اندر، اور امہِ پتہٕ اللہ تعالیٰ کران بیان، یُس بہٕ کم قلیل وقتس منٛز ژھوٚٹ ژھوٚٹ تہٕ اور وزن دار یژھان چھُس تۄہہِ ونُن، چھُ تۄہہِ یاد روزیو۔ قرآن کران بیان، تِمو منٛز ووٚتھ اکھ شخص، تِمن ووٚن، "إنهم إن يظهروا عليكم"۔ ہو، اگر تُہنٛز اطلاع تِمن لٔج، تِمن تُہنٛز خبر آے، تِمن گٔے تُہنٛز نشاندہی، انفارمیشن میلے۔ قرآن کران بیان، تِمو ووٚن، "يرجموكم"، تِم لُکھ کرنو، سُہ حکوٗمت کرو، سُہ قوم کرو تۄہہِ رجم تہٕ سنگسار، سُہ مارو۔ تۄہہِ شرکہِ کِس تہذیٖبس خلاف اوس جنگ تُلمُت تَمہِ ساتہٕ تِمو۔ اور شرک اوس نہٕ اِنسانن ہٕنٛدٮ۪ن ذہنن منٛزٕے یوت کینٛہہ، شرک اوس قانوٗنی سطحس پٮ۪ٹھ چلاونہٕ یِوان، حکوٗمت کِس سطحس پٮ۪ٹھ چلاونہٕ یِوان۔ اور یہِ اوس سارسٕے قومس چیلنج، بادشاہتس چیلنج، أکِس حُکمرانس چیلنج، یہِ نظام چھُنہٕ ضروٗرت کینٛہہ۔ اگر نظام چھُ، سُہ چھُ احکم الحاکمین، سُہ توحیٖدُک نظام۔ اور یاد تھٲیزیو، ییٚلہِ کانٛہہ قرآنٕچ آیت، کانٛہہ اسلامی طریٖقہٕ، اسلامی کانٛہہ مسلہٕ آسہِ، اگر کانٛہہ حدیث آسہِ معموٗلی تہِ، اگر سُہ وقتہٕ کِس حُکمرانس تہِ خلاف اوس، سُہ چھُ بنان تمہِ ساتہٕ انتہٲئی خطرناک مسلہٕ۔ تاریخ گواہ، حدیث گواہ، امام مالک رحمۃ اللہ علیہ سُنٛد، ییٚمہِ ساتہٕ جبری طلاقس منٛز نبی آخر الزمانن فرموومُت اوس کہِ جبری طلاق چھُنہٕ جٲیز کینٛہہ۔ امام مالک اوس روضہ اطہرس نِش دِوان درس، مسجد نبویس نِش، کہِ رسول رحمت فرموو جبری طلاق چھُنہٕ جٲیز کینٛہہ۔ یہِ ونان ونان حالات گٔے تغیر و تبدیل۔ لُکو کٔر بغاوت وقتہٕ کِس حُکمرانس۔ حُکمرانن أنۍ سٲری یِم بٔڑۍ بٔڑۍ ذہیٖن ٲسۍ، فطیٖن ٲسۍ، وُزرا اوس۔ حالات کیازِ گٔے تغیر و تبدیل، مےٚ کیازِ گٔے مخالفت؟ دوٚپُس، امام مالک چھُ حدیث کران بیان، جبری طلاق چھُنہٕ جٲیز کینٛہہ۔ لُکو نیوٗ اَمی حدیث کِنۍ استدلال، جبری طلاق ییٚلہِ نہٕ جٲیز چھُ، جبری حکوٗمت تہِ چھَنہٕ جٲیز کینٛہہ۔ اور امام مالکس آو وننہٕ حدیث کر بند ونو۔ کہِ جبری طلاق چھُنہٕ جٲیز کینٛہہ۔ امام مالکس ووٚن حدیث کر بند ونُن۔ امام مالکن ووٚن، بہٕ کرٕ نہٕ حدیث بند۔ مراعات آو سورُے آو، اور تاریخ گواہ، کُتُبِ احادیث گواہ، امام مالکس یِم حالات گٔے۔ کرٛہنیار آو سٲرسٕے رویس متھراونہٕ۔ کھۄر آے برساونہٕ۔ امام مالک آو کھرس کھالنہٕ۔ سارسٕے بازارس منٛز نژناونہٕ آو۔ امہِ پتہٕ اوس امام مالک فرماوان، من عرفنی، یُس مےٚ زانان چھُ، سُہ زانہِ بہٕ چھُس انس مالک بن انس، بہٕ چھُس وُنہِ تہِ ونان، جبری طلاق چھُنہٕ جٲیز کینٛہہ۔ یہِ اوس تَمہِ ساتہٕ اصحابِ کہفن ہٕنٛدِس مسلس اندر۔ یہِ اوس نہٕ یُتُے یوت مسلہٕ کینٛہہ، انسان ونیو، یہِ چھُ غلط، ییٚمِس منٛگُن، ییٚمِس منٛگُن، ہُمِس پرستش کرُن، یہِ اوس حکوٗمت کِس سطحس پٮ۪ٹھ اکھ قانوٗن بنیومُت۔ اور قرآن کران بیان، تِمو ووٚن تَمہِ ساتہٕ، یرجموکم، تِم مارنو، تِم کرنو سنگسار، او یعیدوکم، نتہٕ پھیرناونو تِم پننِسٕے تہذیٖبس پٮ۪ٹھ، ملتس پٮ۪ٹھ واپس، شرکہٕ کِس نظامس پٮ۪ٹھ واپس۔ اور امہِ پتہٕ چھُ مسلہٕ، یعیدوکم فی ملتہم، یا مارنو، نتہٕ پھیرناونو واپس۔ اور یِہوٚے حالات چھُ امت مسلمہ سٲرسٕے وٕنکیٚس۔ اکہِ طرفہٕ احکم الحاکمین سُنٛد قانون، اکہِ طرفہٕ محمد عربی علیہ الصلوۃ والسلام سُنٛد طریٖق، اکہِ طرفہٕ قرآن سنت، اکہِ طرفہٕ صحابن ہُنٛد کردار تہٕ صحابن ہُنٛد طریٖق، بیٚیہِ طرفہٕ طاغوتی تہٕ ضلالتُک نظام، بے شرمی تہٕ بے حیٲیی نظام، بیٚیہِ طرفہٕ تِم تِم مسائل ییٚمہِ سۭتۍ انسان آز منٛدچھان چھُ یہِ کتھ وننس کہِ دپان چھِ نوجوان، اللہ تعالیٰ کٔرِن معاف، اسہِ چھُنہٕ وۄنۍ مزٕ لگان پننہِ شریٖک حیات سۭتۍ پنٕنۍ بشری تقاضہٕ کرٕنۍ پوٗرٕ کینٛہہ۔ We are living together but we are not married. أسۍ کرو نہٕ خانٛدر کینٛہہ، دۄہ کھۄتہٕ کٲنٛسہِ ہٕنٛز کوٗر نِمو۔ اور ایون یہِ تہِ حالات برابر فرایڈ سُنٛد سیگمنٹ، فرایڈ سُنٛد ذہن، نعوذ باللہ من ذالک، یہِ چھُ بایولوجیکل نیڈ، یہِ ہٮ۪کو أسۍ پننہِ ماجہِ سۭتۍ تہِ، بیٚنہِ سۭتۍ تہِ پوٗرٕ کٔرِتھ۔ یِم ایلیمنٹ تہِ سماجس اندر، یُس ذہن تہِ سماجس اندر، یُس ایجوکیشن تہِ یونیورسٹی تہٕ کالجس اندر، یُس مےٚ یونیورسٹی دوران سوال گوٚو پننہِ أکۍ طالب علمن کوٚر، دوٚپُن، مےٚ وَن حض سیکولرزمس متعلق کینٛہہ۔ مےٚ اوس درس چلان، بہٕ وَنہٕ انشاءاللہ یی وقت واتہِ۔ دوٚپُن، نہ حض، مےٚ وَن وۄنۍ، ژٕ کیٛازِ چھُکھ زیادٕ سوال پرٛژھان اتھ مسلس متعلق؟ دوٚپُن، بہٕ حض چھُس پولیٹیکل ساینسُک سٹوڈنٹ اور مےٚ چھُ پروفیسر ونان چھُ أسۍ بکلاس اندر، بہٕ چھُس سیکولرزم کہِ طرفہٕ اور تُہۍ چھِو اسلام کہِ طرفہٕ۔ بہٕ دِمہٕ ثٲبت کٔرِتھ رسول رحمت سُنٛد قانون اسلام چھُنہٕ مکمل کینٛہہ۔ اور امہِ پتہٕ حض دیُت أمۍ یُتھ موٹیویشن، یُتھ موٹیویشن پاور اوس، سانہِ بچی آسہٕ پٔتۍ کِنۍ، کورِ آسہٕ پٔتۍ کِنۍ، تِمو دوٚپ صاف کہِ نعوذ باللہ من ذالک، اسہِ نہ حض چھُنہٕ محمد عربین پوٗرٕ حقوٗق دِتمٕتۍ کینٛہہ۔ یِہوٚے چھُ نالیج۔ ایجوکیشن چھِ یِہوٚے، so that a generation may arise which is Indian in birth, English in thought. نسل کے اعتبار سے ہندوستانی ہوں گے، یا چھِ کٲشُر پھٮ۪رن لاگان، کٲشِر کتھ آسہِ آسان، أمۍ سٕنٛز فکر، أمۍ أمۍ سٕنٛز سٲری خیالات آسن اللہ تعالیٰ سٕنٛدِس سارسٕے تتھ چیٖزس خلاف۔ دہریتُک ذہن آسہِ بناو، کمیونزمُک ذہن آسہِ بناو۔ یہِ گٔے ایجوکیشن۔ دوست رفیقا، قرآن کران بیان، تِمو ووٚن، یا مارنو، نتہٕ تھاونو واپس پھیرناونو۔ یِم چھِ زٕ آپشن آسان، یا ژل امہِ فکرِ نِش، یہِ مہٕ کر بیان ژٕ کینٛہہ، یہِ مہٕ مان ژٕ کینٛہہ، نتہٕ چھُ اکوے چیٖز، یا مارو۔ یُس رب العالمین کران چھُ پننٮ۪ن نفوسن عطا، کیازِ تِمن چھُ کریکٹر آسان باقین قومن ہٕنٛدِ خٲطرٕ بَلُن۔ اور یتھ سۄ روشنی یِمن ٲسمٕژ، یِم دپان چھِ، دۄنوٕنی صوٗرتن منٛز چھِنہٕ أسۍ کامیاب کینٛہہ۔ اگر أسۍ واپس یِمو پھیرناونہٕ، توتہِ گژھو نہٕ أسۍ کامیاب کینٛہہ۔ اگر تُہۍ مارنو، اَسہِ مارن، توتہِ گژھو نہٕ أسۍ کامیاب کینٛہہ۔ تتھ چھُ وجہ، سانہِ کامہِ ہُنٛد مقصد اوس چپس چپس پھٲلاوُن اللہ تعالیٰ سُنٛد توحیٖد۔ اگر أسۍ درٛاے، یہِ چیٖز کُس واتناوِ؟ اگر أسۍ موٗدۍ، یہِ پیغام کُس واتناوِ؟ سون مِشن ہیٚکہِ نہٕ گٔژھِتھ تیٚلہِ کینٛہہ پوٗرٕ۔ اُمت کِس نوجوانس، مسلم معاشرٕ کِس نوجوان، یہِ ژھان چھُ مسلم معاشرہ، أمۍ کِس نوجوانس چھِ اصحابِ کہف ہٕنٛز فکر کرٕنۍ کہِ تیٖتِس کالس میانہِ زندگی ہُنٛد خاتمہ گژھِ نہٕ گژھُن کینٛہہ۔ لاسٹ کِس لمحاتن تام تہِ گژھِ میٲنۍ زندگی ییٚمہِ خٲطرٕ آسُن احکم الحاکمین سُنٛد دیٖن سربلندی تہٕ یہِ دیٖن پھیلاو۔ اگر یہِ فکر اوس، اگر یہِ فکر آے، تیٚلہِ چھُ دیٖن روزان پرائمری اور باقی چھُ روزان سیکنڈری مسئلہ۔ مگر اگر یہِ فکر مۄکلے، تیٚلہِ چھُ دیٖن گژھان سیکنڈری، دُنیا چھُ بنان پرائمری۔ اگر حٲصِل کرُن چھُ کینٛہہ، معاشرس منٛز تبدیلی کرٕنۍ چھِ پٲدٕ، تیٚلہِ چھُ یہِ چیٖز، یہِ رُخ کرُن اختیار۔ تیٚلہِ چھُ رب العالمینس زارٕ پار کرُن، اے عظمت والہِ خدا، اَسہِ کر سُہ رُشد عطا، سُہ ہدایت عطا، سُہ روشنی عطا، ییٚمہِ کہِ وجہ سۭتۍ أسۍ پرٛزناوو صحیح تہٕ غلط کیٛاہ۔ اور ییٚمہِ ساتہٕ یہِ روشنی انسانس یِوان چھُ، یتھ محمد عربی صلی اللہ علیہ وصحابہ وسلم فرمو، علامہ البانی رحمۃ اللہ علیہ جلد نمبر 2 منٛز سلسلہ احادیث صحیحس منٛز کران بیان کہ رسول رحمت فرمو صلی اللہ علیہ وسلم، ان من امتی قوما، میٲنِس امتس منٛز آسہِ اکھ قوم۔ سٲری آسن نہٕ کینٛہہ۔ أسۍ چھِ دَپان، أسۍ حظ چھِ ییٖتیٛاہ، سٲری آسن نہٕ کینٛہہ تِم۔ ان من امتی قوما، میٲنِس امتس منٛز آسہِ اکھ جماعت۔ تِمن کیٛاہ آسہِ؟ فرمووُکھ، یؤتون مثل اجور اولہم۔ اللہ تعالیٰ کرِ تِمن سُہ اجر عطا، یُس صحابہ کبارن احکم الحاکمین ثواب تہٕ اجر کوٚرمُت عطا۔ تِہنٛز کوالٹی کیٛاہ آسہِ؟ تِہُنٛد مسلہٕ کیٛاہ اوس؟ بصیرت کیٛاہ اوس؟ سوچ کیٛاہ اوس؟ فکر کیٛاہ اوس؟ نبی آخر الزمان فرمو، ینکرون المنکر، تِم آسن غلطس غلط ونان۔ اور غلطس غلط ونُن چھُنہٕ سہل کتھ کینٛہہ۔ ییٖتِس کالس نہٕ آسمٲنی وحی الہیچ روشنی آسہِ، ییٖتِس کالس نہٕ محمد عربی علیہ الصلوۃ والسلام علمٕچ روشنی آسہِ، اور ییٖتِس کالس نہٕ یِم زٕ چیٖز آسہِ، اَمہِ پتہٕ احکم الحاکمین سُنٛد فضل تہٕ عنایت، ییٚمِس تہِ اوس یہِ روشنی، انسان پرٛزنایہِ صحیح تہٕ غلط کیٛاہ۔ اور تتھ نظامس منٛز غلطس غلط ونُن، سُہ گوٚو لوہے کا چنے چبانا، ششتُر کر کھیوٚن۔ اور یہِ دعوت، یُس پیغام بہٕ کران نرم یِمن الفاظن اندر، بہٕ ونان نرم نرم کتھ، مگر مےٚ چھُ ٹاپکٕے اورٕ ونان، نوجوان چھُنہٕ نرم اوسمُت زٕہٕنۍ تہِ زانٛہہ۔ أمِس چھُ انتہٲیی ینگ بلڈ اوسمُت آسان۔ یہِ چھُ بیٚکِس پانس اگر لاینس، مصیبت انس، تمہِ ساتہٕ چھُ یہِ نرمی کران اسلامی نوجوان۔ مگر ییٚمہِ ساتہٕ شریعت کہِ اقدسس مخالفت گژھان چھُ، اللہ تعالیٰ سٕنٛدِس توحیٖدس مخالفت گژھان، تمہِ ساتہٕ چھُنہٕ نرمی ہٕنٛز پالسی یِوان کینٛہہ۔ تتہِ چھُ محمد عربی سُنٛد کردار کھڑا گژھان، یُس رسول رحمت فرمو، امام مسلم رحمت اللہ علیہ کران بیان، کتاب البخاری المناقبس منٛز حضرت عائشہ صدیقہ کران بیان، فرمان، ما انتقم رسول اللہ صلی اللہ علیہ وسلم لنفسہ، نبیَن ہیوٚت نہٕ کانٛہہ پننہِ نفسہٕ خٲطرٕ انتقام۔ لویُکھ، مارے گئے، پیٹے گئے، وہ کوٚرُکھ، کاہن ؤنِکھ، مجنوٗن آو وننہٕ، فتنہٕ پرور آو وننہٕ۔ حضرت عائشہ فرمان، پانس خٲطرٕ ہیوٚت نہٕ کٲنٛسہِ انتقام، کٕہٕنۍ، رسول کائنات صلی اللہ علیہ وسلم۔ خوٗنہِ مبارک آو والنہٕ طائف کِس میدانس اندر۔ نبی آخر الزمانن کریو تمہِ ساتہٕ یہِ دعا، یا اللہ، کیف یفلح القوم، سُہ قوم کِتھ پٲٹھۍ گژھِ کامیاب، ییٚمۍ پننِس نبی سٕنٛدِس راہس زخم دِتۍ؟ اللہ تعالیٰ ہن فرمووُس، لیس لک من الامر شیء، ژےٚ نہ حض چھُنہٕ اختیار یا رسول اللہ یِمن بددعا تہِ کرنس۔ پانس اگر مسلہٕ گوٚو، امہِ خٲطرٕ مہ ہیٚیِو انتقام کٲنٛسہِ یا رسول اللہ۔ مگر حضرت عائشہ صدیقہ کران بیان، مگر شریعت کہِ اقدس متعلق فرماوان حضرت عائشہ موج رضی اللہ تعالیٰ عنہا، ما انتقم رسول الله صلى الله عليه وسلم لنفسه إلا أن تنتهك حرمة الله فينتقم لله بها۔ مگر ییٚمہِ ساتہٕ رسول رحمت شریعت کہِ اقدسس، حدوٗدن، اللہ تعالیٰ سٕنٛدِس توحیٖدس وٕچھان اوس، اورٕ یورٕ گژھان، حرمت ڈلان پننہِ جایہِ، تِتر بِتر گژھان، تبدیل یِوان کرنہٕ، اورٕ یورٕ گژھان، فينتقم لله بها، تمہِ ساتہٕ اوس محمد عربی اللہ تعالیٰ سٕنٛدِ خٲطرٕ انتقام ہٮ۪نہٕ خٲطرٕ گژھان تیار۔ دوستو، رفیقو اور نوجوانو، یہِ چیٖز، یہِ چھُ بصیرت۔ اور یِہوٚے اوس اصحاب کہفن منٛز یہِ مسلہٕ۔ اور دوٚیِم چیٖز، یُس اُمت کِس نوجوانس ذہنس منٛز اَنُن چھُ، سُہ چھُ یِہوٚے کہِ نبی آخر الزمان صلی اللہ علیہ وصحابہ وسلم سٕنٛدِس بارس اندر انتہٲیی زبردست محبتُک عنصر تھاوُن رسول کائنات سٕنٛدِس ذاتِ اقدسس سۭتۍ، تٔمۍ سٕنٛدِس أکِس أکِس چیٖزس سۭتۍ، ذاتِ مبارکس سۭتۍ، اقوالِ مبارکن سۭتۍ، ہر کُنہِ تتھ چیٖزس سۭتۍ یُس محمد عربی صلی اللہ علیہ وسلم ہٮ۪تھ آو۔ امہِ خٲطرٕ چھُ اَسہِ میلان سیرتس منٛز واریاہ کینٛہہ، حدیثن کتابن منٛز واریاہ کینٛہہ۔ رحیق المختومس منٛز صفی رحمہ مبارکپوری کران بیان۔ اور کتاب الرجیع، واقعہ رجیعس متعلق، غزوہ رجیع یُس واریاہ سیرت چو نگارو کوٚرمُت چھُ بیان، اور ییٚمیُک دلائل تہٕ شواہد سٲری میلان سی شیخ البانی رحمۃ اللہ علیہ کران بیان۔ دکتور مہدی رزاق اللہ تہِ پننٮ۪ن دۄن سیرت کٮ۪ن جلدن منٛز انان یہِ واقعہ کہِ ییٚمہِ ساتہٕ ابو سفیان رضی اللہ تعالیٰ رٹان چھُ، ییٚمہِ ساتہٕ یِم قۭدۍ یِوان چھِ، اَکہِ طرفہٕ خباب، بیٚیہِ طرفہٕ چھُ آسان زید بن دثنہ رضی اللہ تعالیٰ عنہ۔ اور أمِس چھُ پوٗرٕ میدانس منٛز تھاوان، تاپھ چھُ آسان انتہٲیی زبردست۔ أمِس چھُ وَنان ابو سفیان، دَپان چھُس کہِ اگر رسول رحمت صلی اللہ علیہ وصحابہ وسلم چانہِ جایہِ قسم ہٲیِتھ چھُس وَنان، انشدک اللہ، اللہ تعالیٰ سُنٛد چھُے قسم، اللہ تعالیٰ سُنٛد چھُے قسم، ژٕ ؤنۍ زِ پوٚز یَتھ معاملَس اندر۔ یا زید، اتحب ان محمد صلی اللہ علیہ وسلم عند الآن فی مکانک ونضرب عنقہ وانک فی اہلک؟ دوٚپنَس، ژےٚ چھُیا یہِ پسند؟ اللہ تعالیٰ سُنٛد چھُے قسم۔ یا زید، اللہ تعالیٰ سُنٛد چھُے قسم، ژےٚ چھُیا یہِ پسند کہِ محمد عربی علیہ الصلوۃ والسلام آسہِ تَتھ جایہِ، یَتھ جایہِ ژٕ چھُکھ؟ فی مکانک نضرب عنقہ، تٔمِس محمد عربی سٕنٛز گردن مبارک ژَٹو، سر کرو قلم، و انک فی اہلک، اور ژٕ تھاووتھ عیالس منٛز۔ اگر ژےٚ پسند چھُ، أسۍ ترٛاووتھ ژٕ یَلہٕ۔ یِتھ جملس منٛز۔ یتھ جایہِ ژٕ کھڑا، چانہِ جایہِ ژٕ وَن زُبان سۭتۍ، اگر میانہِ جایہِ محمد عربی آسہِ، سُہ تہِ یوت وَن ژٕ۔ ژٕ روزکھ گرس اندر، پننِس اہل و عیالس سۭتۍ آرامس اندر، اور رسول رحمت صلی اللہ علیہ وسلم نضرب عنقہ، اور محمد عربی علیہ الصلوۃ والسلام ژٹو گردن، نعوذ باللہ من ذالک۔ رسول رحمت صلی اللہ علیہ وسلم کرو شہید۔ ژےٚ چھُیا یہِ پسند؟ یہِ چھُ وَنان، واللہ ما احب ان محمد صلی اللہ علیہ وسلم الآن فی مکانہ الذی۔ فرموس رسول رحمت صلی اللہ علیہ وصحابہ وسلم، مےٚ چھُنہٕ یہِ پسند، یتھ جایہِ محمد عربی صلی اللہ علیہ وصحابہ وسلم، هو فیہ تصیبہ الشوکہ، یتھ جایہِ محمد عربی آسہِ صلی اللہ علیہ وسلم، توٗزی سُہ کوٚنٛڈ آسہِ، سُہ کوٚنٛڈ واتنایہِ محمد عربی علیہ الصلوۃ والسلامس ایذا۔ مےٚ چھُنہٕ تَمیُک تہِ برداشت۔ محمد عربی علیہ الصلوۃ والسلام پایہِ مبارکس اگر کوٚنٛڈ آسہِ، تَمہِ سۭتۍ گژھِ دگ رسول رحمتس، سُہ چھُنہٕ مےٚ پسنٛد کینٛہہ۔ وإني جالس في أهلي، اور بہٕ روزٕ اہل و عیالس منٛز، مےٚ چھُنہٕ یہِ پسنٛد کینٛہہ۔ اور ییٚلہِ اِنسانس یہِ نظرِ آو، یہِ ذہن آو، تیٚلہِ چھُنہٕ یہِ برداشت کران محمد عربی علیہ الصلوۃ والسلام سٕنٛدِ ذاتِ اقدس متعلق کانٛہہ کیچڑ وٕچھان۔ یتھ علامہ ابن تیمیہن کتابٕے لیچھمٕژ، الصارم المسلول، یُس تہِ گُستاخ آسہِ محمد عربی علیہ الصلوۃ والسلام، سُہ اِنسان چھُنہٕ زٔمیٖنس پٮ۪ٹھ روزنہٕ خٲطرٕ آسہِ نہٕ تٔمِس جاے کینٛہہ۔ مُسلمانن ہُنٛد غیرت، سُہ گژھِ تٔمِس قتل کرُن تَمہِ ساتہٕ۔ محبت رسول صلی اللہ علیہ وصحابہ وسلم انتہائی زبردست۔ اور شریعت کِس بارس منٛز محمد عربی سٕنٛدِ بعد رسول کائنات صلی اللہ علیہ وسلم سُنٛد اکہِ طرفہٕ نبی علیہ الصلوۃ والسلام سٕنٛز جانِ مقدس ڈِفٮ۪نس، یُس کتاب المغازی امام بخاری کران بیان حضرت سعد بن وقاص رضی اللہ تعالیٰ عنہ بارس منٛز، ییٚمہِ ساتہٕ جنگ گوٚو، انتہائی خطرناک حالات گٔے، تَمہِ ساتہٕ ژٔلۍ صحابہ تہِ میدانِ کارزار ترٲوِتھ۔ حالات گٔے تِژھٕے۔ عثمان غنی تہِ آو میدان ژٔلِتھ۔ اَمہِ پتہٕ عثمان غنی وَنان، ژٕ چھُکھ نہ سُے، ییٚمۍ محمد عربی ترٛوو میدانس منٛز یِتھے پٲٹھۍ؟ عثمان غنی اوس وَنان، مےٚ ہا کوٚر تَتھ معاف اللہ تعالیٰ ہن پوٚتُس۔ رسول رحمت راوی کران بیان، کتاب المغازی امام بخاری رحمۃ اللہ علیہ۔ فرمان، اکھ اکھ صحابہ ییٚلہِ ژلان اوس، محمد عربی علیہ الصلوۃ والسلام اوس پٔتھۍ کِنۍ، سعد بن وقاص اوس برونٛٹھ کُن تیٖر ہٮ۪تھ۔ اور نبی آخر الزمان اوس أکِس أکِس صحابہ صٲبس دپان، یہِ تیٖر دِ تہٕ بہٕ اوٗرۍ۔ سعد بن وقاص چھُم ڈِفٮ۪نس کران اور رسول رحمت چھُس اکھ اکھ تیٖر دِوان، سعد لگاو تیٖر۔ اللہ تعالیٰ ہن کھوٗلۍ الفاظ زبانِ مبارکس پٮ۪ٹھ اور نبی سٕنٛدِ الفاظ مبارکو منٛز، زبانِ مبارکو منٛز درٛاے یِم الفاظ، ارم سعد فداک ابی و امی، ووٚنمَے مول تہٕ موج، تیٖر چلاو۔ صحابہ ٲسۍ دپان، أسۍ وَنو مول تہٕ موج یا رسول اللہ۔ اور محمد عربی یُس ڈِفٮ۪نس کرو، رسول سٕنٛدۍ الفاظ اوس، فداک ابی و امی، ووٚنمَے مول تہٕ موج ٲسۍ، سعد تیٖر چلاو۔ اگر تَمہِ ساتہٕ نبی سٕنٛدِ ذاتِ اقدس پٮ۪ٹھ حملہٕ اوس، آز چھُ رسول رحمت صلی اللہ علیہ وصحابہ وسلم شریعتِ اقدس پٮ۪ٹھ حملہٕ۔ یُس ولیم میورن لیچھمٕژ چھِ کِتاب دی پرافٹ آف محمد اندر، تَتہِ لیکھان کہِ اسلام، یُس دُنیاہَس یوٗرپَس اگر خطرٕ چھُ، سُہ چھُ دۄیو چیٖزو سۭتۍ۔ اکھ گوٚو محمد سٕنٛز تلوار، بیٚیہِ گوٚو محمد سُنٛد قرآن صلی اللہ علیہ وسلم۔ ییٖتِس کالس نہٕ یِم دۄنوَے چیٖز نیست نابوٗد کرو، تیٖتِس کالس بیٚہمو نہٕ أسۍ کِہیٖنۍ۔ اُمت کیو نوجوانو، اگر تُہُنٛد خیال چھُ ایجوکیشنٕے یٲژ پرٕنۍ، اگر تُہُنٛد خیال چھُ فزکس تہٕ کیمسٹری تہٕ بیالجی پرٕنۍ، اگر تُہُنٛد خیال چھُ صرف دُنیاوی علومن منٛز انتہٲئی سرانٛٹھ مارٕنۍ، واللہ، یتھ اقبال اوس ونان، اے نوجوانو، تۄہہِ دِتوٕ یوٗرپہٕ کیو علومو سورُے، أچھ کٔجنو پھاٹرٲے پھاٹرٲے، کٔرِو ایکسپیرمنٹ أکِس أکِس چیٖزس، مگر امہِ یوٗرپہٕ کٮ۪ن علومو، یِمو یوٗرپہٕ کہِ امہِ علمہٕ ذٔریعہٕ سُہ اوٚش مۄکلیو، یُس اوٚش اللہ تعالیٰ سٕنٛدِ خوف کہِ ذٔریعہٕ تُہنٛدٮ۪ن أچھن منٛز اوس یِوان آسان۔ نقشوں کو نہ تم جانچو، لوگوں سے مل کے دیکھو، کیا چیز جی رہی ہے، کیا چیز مر رہی ہے۔ کون سی چیز جی رہی ہے؟ ڈرگس، شراب، ذلالت، عریانیت، بے شرمی، بے حیائی، کو ایجوکیشن طوفان۔ اور وۄنۍ چھُ مول کران تقریر، سوزُن بہٕ نٮ۪بر۔ واللہ، بھوپال یونیورسٹی اندر۔ مٲلۍ چھِ دیوٗس بنیمٕتۍ کورِ ہٕنٛدِس بارس اندر، نیٚچوٮ۪ن ہٕنٛدِس بارس اندر۔ سُہ گوٚو انگلش کیٛاہ؟ یتھ ایجوکیشن سینٹرس اندر یِم ٲسۍ کُنہِ زمانس آسان دانش کدا، یِم چھِ جہالت کدا بنیمٕژ وۄنۍ آز۔ ییٚلہِ سارسٕے منٛز جہالتُک سوال، انگلش یُس ٹیوٗلِپ کھول، انگلش کھول پی یو سی یُک ناینتھ انگلش کھول، پتہٕ وٕچھ پویٹری کیٛاہ چھُ۔ پتہٕ وٕچھ بے شرمی تہٕ بے حیٲیی کیٛاہ، ذلالت کیٛاہ، لڑکہٕ کیٛاہ، استاد کیٛاہ پرنایہِ کورِ، استاد کیٛاہ پرنایہِ یِمن سُہ سلیبس، سُہ سبق، سُہ پریشٲنی، سُہ ذلالت۔ اَکہِ طرفہٕ آسہِ لڑکہٕ، بیٚیہِ طرفہٕ آسہِ کوٗر، اور تِم خرافاتٕکۍ مسائل، ییٚتہِ انسان تٔتی آسہِ تبٲہی تہٕ بربٲدی ہٕنٛدِس دہانس پٮ۪ٹھ واتان۔ An invasion of armies can be resisted, but an invasion of ideas cannot be resisted. ییٖتِس کالس فکر زندٕ اوس، فوجن ہٕنٛز یلغار اوس انسان کران کہ کورِ اوس حفاظت کران، بیٚنہِ اوس حفاظت کران، ماجہِ اوس حفاظت کران، ہمساین ہٕنٛدٮ۪ن کورٮ۪ن اوس حفاظت کران۔ اور فکر مۄکلے، اسلامٕچ فکر مۄکلے، قرآنٕچ فکر مۄکلے، سنتن ہٕنٛز فکر مۄکلے، صحابن ہُنٛد مزاج مۄکلیو، اور یورپٕچ فکر آے، الیکٹرانک تہٕ الیکٹرانک میڈیاہٕچ فکر آے، پرنٹ میڈیاہُک یلغار آو۔ آز چھُ پانے بوے پننہِ بیٚنہِ نظارٕ ژٹنہٕ خٲطرٕ تیار۔ مول پننہِ کورِ پانہٕ نظارٕ ژٹنہٕ خٲطرٕ تیار۔ یہِ چھُ أمِس بزٲژ انان پانے ٹرانسفیئر پلو۔ دوستو رفیقو، یہِ چھُ آیڈیالوجیکل وار چلان۔ یتھ رسول رحمتن 1400 ؤری برونٛٹھ فرموو، فلیحفظ الراس ونحوہ۔ اکھ کٔرۍزیو کلس حفاظت، یہِ کلس منٛز تتھ کٔرۍزیو حفاظت، زبان کٔرۍزیو حفاظت، چشمن کٔرۍزیو حفاظت، اور ساروی کھۄتہٕ مضبوٗط پورشن سُہ گوٚو دماغ، دماغس کٔرۍزیو حفاظت، دماغس یی آیڈیالوجیکل وار اٹیک کرنہٕ، یہِ دماغ ژوٚل، سورُے ژوٚل پوٚتُس۔ اور ایجوکیشن چھِ یِہوٚے۔ نوجوانو، ہوش تھٲیِو۔ غور کرے نوجوان، بور پنُن چھُے گۄبان۔ یُس ژےٚ گوٚو بور ترٛوومُت اوسُے رسوٗلِ کائناتن، سُہ چھُے گۄبان آز۔ دورِ زمان چھُے ہٮ۪وان سخت کُڈُر امتحان۔ یہِ چھُ امتحانُک وقت۔ یتھ منٛز چھُ ژےٚ پاس ضروٗری گژھُن، اگر نہٕ ژٕ محنت کرکھ، ژٕ گژھکھ فیل۔ یہِ چھُ سُہ وقت، 5 منٹن منٛز گژھِ اورٕ یورٕ یہِ عقیدس۔ 5 منٹن منٛز مۄکلہِ اَپٲرۍ قرآنس سنتس فکرِ۔ 5 منٹن منٛز گژھِ تتھ مسلس منٛز، یتھ رسول رحمت فرموو، یصبح کافرا۔ فرموو، صبحٲے آس مسلمان، شامس آس کافر۔ یبیع دینہ بعرض من الدنیا۔ دنیا کہِ جاہ و حشمت کہِ خٲطرٕ آسہِ تمہِ ساتہٕ دیٖنس سودا کران۔ نوجوانو، ییٚمہِ اُمتُک سرمایہ چھُ تۄہہِ، ییٚمہِ قومُک نیوکلیر پاور چھُ تۄہہِ، ییٚمہِ قومٕچ بیٚنہِ چھِ تیٚلہِ حفاظتس اندر، ییٚلہِ ژٕ حفاظتس منٛز روٗدُکھ۔ اور ییٖتِس کالس نہٕ تۄہہِ سُہ ذہن گژھِ بیدار، یُس قرآنن دیُتمُت اوس، رسول رحمت فرمومُت اوس صلی اللہ علیہ وسلم، اور قرآنن ووٚنمُت اوس، ولا تکونوا کالذین نسوا اللہ، ان کی طرح نہ ہونا جنہوں نے اللہ کو بھلا دیا۔ یِمو اللہ تعالیٰ مشرو، فانساہم انفسہم، تِمن مشراو بہٕ پنٕنۍ زندگی تہِ پوٚتُس۔ اولئک هم الفاسقون۔ اور تِمے آسنو نافرمان۔ یِمن انسانن نہٕ پننہِ زندگی ہٕنٛز معلوٗمات، خبر میٲنۍ زندگی کمہِ خٲطرٕ اوس۔ افحسبتم انما خلقناکم عبثا۔ کیا آپ کو گمان ہے اللہ نے آپ کو یوں ہی پیدا فرما دیا؟ کالجس منٛز نژ فٹ بالا گِنٛد، یہوے چھُ میون۔ الا ان سلعۃ اللہ الغالیہ۔ اللہ تعالیٰ سُنٛد سودا چھُ قیمتی سودا، اور سُہ سودا چھُ جنتُک سودا۔ پننہِ زندگی ہیٚیِو سام، پننہِ فکرِ ہیٚیِو سام، پننہِ معاشرٕ ہیٚیِو سام، اور پننہِ جوٲنی ہیٚیِو سام۔ رسول رحمت فرمو صلی اللہ علیہ وسلم فرمووُکھ، تیٖتِس کالس کٲنٛسہِ قدم ہِلن نہٕ قیامت کہِ دۄہ، ییٖتِس کالس حتی یسأل عن اربع او حتی یسأل عن خمس، یا پانٛژھ سوال نہ ژور سوال، أکِس رِوایتس منٛز ژور، بیٚکِس رِوایتس منٛز پانٛژھ۔ رسول کائنات فرمووُکھ، سوال آسہِ، عمر دِژمے، فنا کتھ منٛز کٔرمٕژ؟ دوٚیِم سوال آسہِ، وعن شبابہ فیما ابلاہ، جوٲنی دِژمے، خرٕچ کتھ منٛز کٔرٕتھ؟ یہِ اوس نیٹس پٮ۪ٹھ آسان چیٹنگ کران، بس بیٚیہِ کیٛاہ آسہِ؟ ییٚتہِ چھُ انٹرنیٹُک بھوٗت گوٚمُت سوار لڑکِیَن تہِ، چیٹنگ کران۔ أسۍ حض چھِ دعوت واتناوان، یہِ چھُ سٲرٕے ضلالت تہٕ خرافات۔ ییٚمِس اللہ تعالیٰ ہن علم آسہِ، ذہنس حفاظت چھس باقٕے، سُے کٔرِن یتھ اتھ چیٖزس پٮ۪ٹھ کٲم۔ اور واللہ، بہٕ اوسُس پکان، پکنس دوران آو فون مےٚ دہلی پٮ۪ٹھ۔ آز برونٛٹھ کینٛہہ کال گٔے برونٛٹھ، دوٚپُن، ہے، مےٚ وَن تہٕ حض، بہٕ حض موٗد، مےٚ حض پیوٚو تاوَن۔ مےٚ دوٚپُس، کیٛازِ؟ دوٚپُن، مےٚ حض کھوٗل ویب سایٹ، ویب سایٹہِ مُتعلِق اوس اکھ سلوگن اوس مےٚ کھوٗل کہِ اللہ تعالیٰ ہَس مُتعلِق۔ یہِ حض دِژ أمِس انفارمیشن، أمۍ حض کوٚر مےٚ یُتھ ماٹِویٹ، أمۍ دوٚپ، خۄداے چھُنہٕ کِہیٖنۍ۔ مےٚ دوٚپُس، آ، خۄداے تہِ چھُنہٕ کِہیٖنۍ۔ If you can control heads, there is no need to break them. پتہٕ ہیٚکہِ نہٕ بیٚنہِ کٕہٕنۍ تہِ حفاظت کٔرِتھ۔ اور دوستو رفیقو، اور اسلام یِہوٚے آیڈیالوجیکل وار اوس تَمہِ ساتہٕ تہِ، اور آز تہِ چھُ۔ یُس تَمہِ ساتہٕ قرآنن فرمو، اگر تُہۍ تِہنٛدٮ۪ن شبہاتن کتھن پٮ۪ٹھ گٔیِو، اسلامٕکۍ قانوٗن ترٛٲیِو نٮ۪بر، قرآنن فرمو صاف صاف، فَإِنْ أَطَعْتُمُوهُمْ إِنَّكُمْ لَمُشْرِكُونَ۔ اگر تُہۍ تِہُنٛد مانِو، تُہۍ بٔنِو تیٚلہِ مُشرِک۔ سورۃ الانعامس اندر 133 آیت۔ دوستو رفیقو، یِمن حالاتن پٮ۪ٹھ تھٲیِو سام۔ کو ایجوکیشن چھُ زہرِ ہلال، اتھ پٮ۪ٹھ تھٲیِو نظر۔ یہِ چھُ طوفان۔ اور پننہِ بچی یِم آسن، تِم دپان چھِ، "أسۍ حظ پرو۔" پتہٕ کیٛاہ کٔرِو تُہۍ پرنہٕ سۭتۍ؟ آز چھُ یُتُے بہٕ حظ پرٕ PhD کرٕ۔ حدیث مبارک چھُ، گواہ چھُ، صحیح ترغیب و ترہیب شیخ البانی کران بیان۔ وقتٕکۍ ییٚلہِ حالات گژھنو، تِم ظالم بادشاہ گژھنو مسلط۔ رسول کائناتو فرمو، تمہِ وقتہٕ کٮ۪ن ظالم بادشاہن ہُنٛد عہدٕ کٔرۍزیو نہٕ قبوٗل کینٛہہ، ولا شرطیا، نہ بٔنۍزیو تمہِ وقتُک پولیس تہِ۔ اور نبی آخر الزمان فرمو تمہِ ساتہٕ یہِ حدیث علامہ البانی کران صحیح قرار۔ رسول کائناتو فرمو صلی اللہ علیہ وآلہ وسلم یہِ تہِ کہ فرمو کعب ابن عجرہ رضی اللہ تعالیٰ عنہ، اللہ تعالیٰ بچٲیِن امارۃ السفہاء، بیوقوفن ہٕنٛز حکمرانی نِش۔ صحابین کوٚرنس عرض، یا رسول اللہ، بیوقوفن ہٕنٛز حکمرانی کیٛاہ مراد؟ فرمو رسول رحمت صلی اللہ علیہ وسلم، میٲنِس ہدایتس پٮ۪ٹھ آسن نہٕ تِم پکان کینٛہہ، ولا یستنون بسنتی، میانٮ۪ن طریٖقن پٮ۪ٹھ آسن نہٕ تِم پکان کینٛہہ۔ ومن صدقهم بكذبهم، یُس تِہنٛدِس اپزِس تصدیٖق کرِ، وأعان على ظلمهم، تِہنٛدِس ظُلمس معاونت کرِ، فأولئک لیسوا منی ولست منہم، نہ چھُس بہٕ تِہُنٛد، نہ چھِ تِم میٲنۍ، اور میٲنِس حوض کوثرس پٮ۪ٹھ یِن نہٕ تِم اننہٕ کینٛہہ۔ انسان، بہٕ کرٕ PhD، بہٕ کرٕ نوٚو، پونٛسہٕ کم، بیٚیہِ کیٛاہ چھُ؟ نہ چھُ ایجوکیشن الگ مسلہٕ۔ یہِ ہاے قومس صحیح وتھ، قومس ہاے رٕژ وتھ، غریٖب تہٕ مسکیٖن تھٲے یاد۔ دوستو رفیقو، نوجوان چھُ قومُک اثاث اور نیوکلیئر پاور۔ اگر یہِ حفاظتس منٛز روٗد، یاد تھٲیزیو، تُہنٛد مسجد تہِ روزن حفاظتس اندر۔ یِتھ پٲٹھۍ ابن تیمیہ سمہِ ساتہٕ فتویٰ آو مجموع الفتاواہس اندر کہ حالات چھِ خراب، سرحد چھِ حالات خراب، راشن مۄکلے، أسۍ دِمو بارڈرس پٮ۪ٹھ تِم یِم لڑان چھِ، کِنہٕ أسۍ دِمو تِم یِم غریٖب چھِ؟ دوٚپنس، یِم بارڈرس پٮ۪ٹھ لڑان چھِ دُشمنن خلاف، تِمن دِیِو راشن۔ اگر تِم بچٲیِو، یہِ مسجد تہِ روزنو، بیٚنہِ تہِ روزنو، کورِ تہِ روزنو برابر۔ اگر اُمتٕکۍ نوجوان روزنو حفاظتس اندر، اہل علم روزن حفاظتس اندر، تِہُنٛد کردار گوٚو صحیح پٲٹھۍ، یاد تھٲیزیو، سورُے بچو۔ اگر نہٕ یِم بچو، یہِ قوم بچو، یہِ نیوکلیئر پاور بچو، سورُے گژھو تباہ و برباد۔ اور أتھۍ پٮ۪ٹھ خاتمے، ونفسک اکرمہا فانک ان تہن علیک فلن تلقی من الناس مکرما۔ پننِس پانس کٔرِو پانہٕ حفاظت۔ اگر پننیو نظرن منٛز تہِ ذلیل تہٕ خوار گٔیِو، دُنیہُک کٕہٕنۍ تہِ قوم ہیٚکہِ نہٕ پتہٕ رٕژو نظرو تۄہہِ وٕچھِتھ کینٛہہ۔ اللہ تعالیٰ دِیِن سمجھنُک تہٕ عمل کرنُک توفیق۔